ہتو ژھٹہٕ رژھا، وٕچھتو یِمن میٹرِکن ہُنٛد رِزلٹ۔ یِمو چھِ سینٹیکسن منٛز أنۍمٕتۍ مارکس۔ وٕچھ تہٕ چون یَوُک رِزلٹ۔ وٕچھِتھ ہو چھُم ہٮ۪برتھ ہو چھَس کھٮ۪وان، سٲری پاس۔ تو ژٕ کِتھ کٔنۍ گوٚوُکھ فیل؟ مےٚ نے سمجھٕے چھُ یِوان۔ اہنہِ موجی، یہِ چھِ مارکِنگ کرن وٲلِس اوسمُت مےٚ سۭتۍ ذٲتیات، وۄنۍ کیٛاہ کرٕ ہا؟ آیہِ تٔمِس چھُ باسیومُت یہِ چھُ کلہٕ خراب بچہِ، أمِس ما یِن 500 منٛز 504۔ تٔمِس چھُ باسیومُت یہِ چھُ فیلٕے تھاوُن ضروٗری، اتھے پتہٕ ویرفِکیشن نتہٕ گژھٮ۪س۔ ہتو تھاو وۄنۍ انگریزی کرُن، ژےٚ نے کٲشُر چھُے برابر تگان، وۄنۍ گژھی زیو نینگل ژھٹہٕ رژھا۔ بیٚیہِ چھُکھ دپان ویرفِکیشن، کیٛاہ گوٚو ویرفِکیشن؟ ژےٚ نے چھے مٲلِس پاے ویرفِکیشن کیٛاہ گوٚو؟ تِمن کتو گوٚو بیٚیہِ چون ذٲتیات پٲدٕ؟ ژٕ کُس ہیوٗ اِنٹیلِجنٹ باے اوسُکھ اورٕ؟ ہتے موجہِ، ژٕے اِنگلِش تہِ چھکان، مےٚ نے ٲس پَیی ژٕ چھکھ اِنگلِش دان ٲسمٕژ۔ تہٕ مےٚ باسان أزِکۍ چھِ چانہِ کھۄتہٕ زیادٕ بے خبر۔ ژٕ چھکھ خبردار سانہِ کھۄتہٕ، نَے ژٕ چھکھ قہر اِنگلِش دان ٲسمٕژ۔ ژٕ کیٛازِ نَے ٲسٕکھ تیٚلہِ اِنگلِش حرفس منٛزٕے مےٚ سۭتۍ کتھ باتھ کران؟ بہٕ چھُس نَے اِنگلِش دان تہِ یورٕ تہِ۔ اہن، ژےٚ ما پتہ، ژےٚ چھُتھ پٔرمٕتۍ حرف ژور، تمیُک مطلب گوٚو ژٕے چھُکھ اِنگلِش دان۔ تو مےٚ چھِ یِم کرتام پٔرمٕتۍ، بہٕ اوسُس تیٚلہِ کران اِنگلِش۔ تمیُک مطلب کیٛاہ گوٚو؟ ژےٚ چھُے حرف ژور یاد، اِنٹیلِجنٹ تہٕ اِنٹیلِجنٹ۔ تمیُک مطلب کیٛاہ گوٚو؟ بہٕ چھَس اِنگلِش کم کران، مےٚ چھُ مگر سٲرٕے پَے۔ اہنہِ موجہِ باسیو مےٚ، وۄنۍ کتہِ کڑٕ بہٕ أزکہِ بعد ژےٚ نِش اِنگلِش لفظ پننہِ زبٲنۍ؟ نَے مےٚ چھُ باسان ژےٚ چھے ڈِکشنری سٲرٕے چٮ۪تھ اِنگلِش، گوٚو مےٚ پھیرٕ ہرا پھیری تہٕ ژٕ مےٚ ریس تُلکھ۔ اہن تیٚلہِ کیٛاہ، فُل ڈِکشنری مےٚ چٮ۪تھ، مےٚ نِش کرکھا ژٕ اِنگلِش لفظ؟ ژٕ چھُکھ ونکھ یِمن باورن مُڑن بیکلن، مےٚ نہٕ کینٛہہ، بوٗزتھا؟ یاد تھٲیزِ، مگر ییٚتٮ۪ن نیر، میانٮ۪ن أچھن دۄن نزدیٖک مہٕ روز، مےٚ چھُکھ ژٕ کھران۔ نوٚو سٲری چھِ پاس، وٲحد مےٚ باسان ژٕے یوت چھَکھ یپارِ تھوٚمُت۔ ہتے موجہِ، وۄنۍ یِمن تہِ رِزلٹ ونن، ژٕ انکھ تیٚلہِ تہِ تمہِ دۄہ تہِ میانے رِزلٹٕچ کتھ۔ نے وۄنۍ ٹُویلتھ کِس رِزلٹس کوٗتاہ ٹایم گوٚو ؤنمٕتِس؟ آزے میٹرِکس ونان پیوٚوُے ژےٚ بیٚیہِ میون رِزلٹ یاد۔ تہٕ وۄنۍ کتھ چھکھ ژٕ بٔلۍ تُلۍ مےٚ زخمن تُلان کرٛٲڑۍ؟ ولے وۄنۍ ونے بیاکھ ؤری یِنہٕ وول چھُ، وۄنۍ چھُنَے زانٛہہ مےٚ ایگزامٕے دیُن، بہٕ کتے بڑیووُس سۭتۍ۔ ولے کرس وۄنۍ بیٚیِس چانسس 20، 21۔ اوا اوا، گُپن تگنی نہٕ رچھن، بیٚیہِ چھُکھ کتھ کران بیٚیِس چانسس تہٕ بیٚیِس چانسس۔ بوٗزِس توٚتس تام کُس بچہِ کُس مرِ۔ مگر وۄنۍ لاگہٕ أزکہِ پٮ۪ٹھ محنت کرٕنۍ۔ یِنہٕ بہٕ أزکہِ پٮ۪ٹھ وٕچھِ اَتھ کِتابو پٮ۪ٹھ تھوٚد وَنان، بہٕ ژَٹَے ٹیٚنٛڈۍ۔ بوٗزتھا، یاد تھٲیزِ۔ نو مومنا، نو مےٚ کٔر صُبحہٕ پٮ۪ٹھ ژور سرٛانٛد، تو تیٚلہِ تہِ چھُم گرم گژھان۔ اَدٕ ژٕ چھُکھ صرف أنٛدرٕ کنہِ بیٚہوان، تو بیٚیہِ تہِ چھُے ژےٚ وُنہِ پھیرن لٲگِتھ، نو ژےٚ چھُے نہٕ گرم تہِ گژھان۔ مےٚ نہ چھے موج تتٮ۪ن دِوان سرٛان کرنَے۔ ہو، تُہۍ چھِو تٔتنٕے کران ییٚتٮ۪ن سنیر آسہِ۔ ہو، سُہ حظ چھِ پتہٕ کھوژان۔ نو، اسے یوٗتاہ کال ووت کران۔ ہو، أسۍ گٔیا، وۄنۍ گژھکھ ژٕ آبس۔ ہو، مےٚ چھَنہٕ بیٚیہِ ژھانٛٹھ تہِ تگان وانی۔ ہو، ہوٚتہِ چھُ تتٮ۪ن تیوٗت سنیرو، بیٚیہِ چھُس بہٕ پانہٕ تہِ پتہٕ کھوژان۔ ژٕ وَن مےٚ، ژٕ کیٛاہ کران ییٚتٮ۪ن؟ نو، ییٚتٮ۪ن ہے گرمہٕ کرٛاے، ژےٚ چھُے نہٕ گرم تہِ گژھان، ہپٲرۍ چھُے ژےٚ پھیرن تہِ لٲگِتھ۔ ہو، بہٕ سوٗزُس گرِکیو قۄربان گاڈٕ رچھنہِ، تہٕ وۄنۍ اَنیٛایم یِم یوٚتنٕے۔ مےٚ وُچھ ییٚتٮ۪ن گاسہٕ اَصٕل ہو، مےٚ دوٚپ تان کھیٚن ییٚتنٕے۔ اچھا تُل، بہٕ گژھٕ تیٚلہِ سرٛان کرنہِ ہو، مےٚ چھِ تتٮ۪ن دوس بیٚیہِ پرٛاران۔ اَن گامن جانن دُنیاہن کینٛہہ قۄربان، ژےٚ روٗدی وُنہِ اَننَے، ژٕ کتھ چھُکھ آسان یوٗت آوُر؟ قۄربان تھٲیزِ أنِتھ، پتہٕ اوس سہل، یی ہا رچھنہٕ کرنہٕ، اہنہٕ چھلنہٕ چھوٚکنہٕ۔ آ، یہِ چھُ آسان شان أکِس گرٕ وٲلِس، امہِ ورٲے چھا عیٖد یِوان مزٕ؟ نَے سجے 10 دۄہے وٲتِم آز ژھانڈان، پنٕنۍ کِنۍ چھُس أتھۍ کوٗششہِ منٛز۔ بہٕ چھُس دپان اصل پہن چاروٲیو گژھِ بنُن۔ نہ، یہِ ما چھُ عام سوال، یہِ حظ چھُ قۄربٲنی ہُنٛد مسلہٕ۔ دُرٕ دون ہیوٗے گژھِ آسُن، امی اتھ چھُ ٹایم لگان۔ نَے وۄنۍ چھکھ نہ وٕچھان یتھ ہے دۄجرٕ کہرام چھُ، اے کم ریٹہٕ چھِ اورٕ ونان۔ اہن، تمیُک مطلب کیٛاہ گوٚو؟ ژےٚ گٔیی 10 دۄہ ژھانڈٕنۍ، یہِ گژھِ وٕنکیٚس گرِ آسُن آنگنس منٛز، اہن، رچھہون کرہون، اتے أمِس وٕچھِتھ چھِ یِہوٚے خوشی ہِش میلان۔ آ، یہِ چھا قۄربٲنی سہل؟ آیا، نٮ۪بر کُن نیرہو، اَتہِ ییٚلہِ یہِ قۄربان چاروٲے وٕچھان، دِل چھُ یِہوٚے، دِل سۭتۍ چھِ گژھان، اہن سا، اَسہِ تہِ چھِ عیٖد۔ تَتھ چھُکھ دَپان کالہٕ صُبحن، صُبحن کالہٕ۔ اہنہِ ساجے، ژےٚ أنٛدرٕ کَنے، ژےٚ چھیا پاے، اورٕ چھُ دۄجرٕ کہرام یِمن قۄربان چاروایَن۔ نَے اورٕ چھا کَتھ بَنان کَرٕنۍ؟ لۄکٹہِ کھۄتہٕ لۄکُٹ چاروٲے چھُے توتہِ 40، 50 ساس، اَمہِ کَم نَے چھُ بَننٕے کانٛہہ۔ وۄنۍ چھُس سونٛچان، وۄنۍ گوٚژھ اَصٕل پَہَن آسُن، شوٗبوُن لوٗبوُن، 10 گژھن وَنٕنۍ، اہن سا قۄربان چاروٲے اوس۔ نَتہٕ کیٛاہ فٲیدٕ آو؟ اَمے موٗجوٗب لوٚگُم ٹایم۔ پیش تٲبی نہ چھِ اَتھ منٛز پٮ۪وان کَرٕنۍ۔ اہن، مےٚ کتہِ دوٚپ مےٚ پیش تٲبی، مگر یہِ گژھِ نا آنٛگنس منٛز آسُن، دِلٕے چھُ شیہلان أمِس وٕچھِتھ، أمِس چاروٲیِس، قۄربان چاروٲیِس وٕچھِتھ۔ پتہٕ ییٚلہِ أسۍ تَمے وِزِ اَنہِ ہن، اہن، یہِ چھلنہٕ چھُکنہٕ موٗجوٗب چھَسے نا وَنان، ژےٚ چھُے نا یورُک سمجھٕے تران۔ اَتھ گٔے نہٕ وۄنۍ وٕچھُن پتھ برونٛہہ، اَتھ گوٚو وۄنۍ اَنُن۔ بیٚیہِ کَتھ چھُکھ ژٕ وَنان، درٛۄجرٕ کہرام چھُ، یہِ ووت اَسہِ بچپن پٮ۪ٹھَے وٕچھان، آز چھُ بٕجَر اَسہِ۔ اہن، اَتھ چھُ ہر وِزِ یی، بیٚیہِ کٲشرِس چھُ، أمِس چھُ تَگنٕے، یہِ چھُ تَمے وِزِ اَتھ ریٹ کھالان، ییٚمہِ وِزِ ضروٗری اِسلام کُے کینٛہہ مسلہٕ وسلہٕ آسہِ ہا۔ یِمَن ہے چھُ اَمے وِزِ زیادٕ چاڑ یِوان اَتھ ریٹَس۔ اہنہِ ساجے ییٚتھۍ منٛز کرِ ہا نرمی، دپہِ ہن یہِ چھُ قۄربان خٲطرٕ یِمن یہِ چاروٲے۔ ادٕ با یِم چھِ ییٚتھۍ منٛز ہٕزان۔ ضروٗری کتھا، چٲنۍ کتھ چھِ پوٚز، یہِ ووت واریاہ کال ہٮ۪تھ وٕچھان تہٕ یہِ چھُ بیٚیہِ سانہِ کٔشیٖرِ پتہٕ وتے آمُت لیکھنہٕ، یِم چھِ یِمے اوے موٗجوٗب چاروٲے رچھان، امے دۄہ ہیٚکھ پونٛسہٕ کینٛہہ۔ اہنہِ نتہٕ سونٛچہِ ہن یِمن ہے چھُ قۄربان خٲطرٕ نرمی کرِ ہن، خۄدایس کُن حسابس کھوژِ ہن، پگاہ خۄدا صٲبس نِش چھُ حساب دیُن، سۄ چِڑتھ کڑِ پتہٕ یِم پونٛسہٕ تتہِ۔ تو تھاو وۄنۍ مو لاگ وۄنۍ زیادٕ چھُ کان، مےٚ چھُ شاٹس منٛز، مےٚ دوٚپُے قۄربان چاروٲے گژھی شامن آسُن ییٚتٮ۪ن ٹِکلِس گٔنڈِتھ نیٚبرٕ کنہِ۔ مےٚ چھُنہٕ نتہٕ ییٚتہِ آرامٕے یِوان، راحتٕے چھِنہٕ مےٚ میلان۔ مےٚ مہ وَن یہِ ہورُک یورُک۔ تو یِم کتہِ اوس سُدرن ییٚتہِ کٔشیٖرِ ہٕنٛدۍ خلق، نتہٕ زانٛہہ چانہِ میانہِ وننہٕ سۭتۍ کیٛاہ گژھِ یِمن؟ یِم چھِ تیٚلہِ تہِ أتھۍ ریٹس کٕنۍ وٲلۍ۔ وَلہٕ آز کرو ضروٗری کوٗشِش، آز اَنو ضروٗری یہِ قۄربان چاروٲے۔ وۄنۍ گوٚژھ اَصٕل پَہَن، یہِ چھُ پروردِگارَس برونٛٹھ کَنہِ قۄربٲنی، یہِ نہ چھُ سہل کَتھا۔ اَمے موٗجوٗب وۄنۍ چھُ صاف پَہَن ژھانٛڈان چاروٲے۔ وَلہٕ کینٛہہ نہ چھُ پَرواے، یہِ چھُ ضروٗری کَتھا، آرام تہِ نہ چھُ میلان۔ مےٚ چھُس پانہٕ آسان راتَس ہِشارَے تارَک گٔنٛزراوان یہِ قۄربان چاروٲے گَرٕ آسنہٕ ورٲے۔ نہ ہَتھ حِساب چھُ وۄنۍ گَریُک خاندار، ژٕ کَتہِ سَمجھَکھ میٛٲنۍ دَرد؟ السلام علیکم، کیٛاہ ٹھیٖک چھُوا، اَصٕل پٲٹھۍ چھُوا؟ نسا نۄشے گرِ ترٛوڑ ژوٚن۔ نہ وۄنۍ چھُ ییٚتٮ۪ن ہمساے گرِ أمِس مۄختا بابی سۭتۍ۔ وۄنۍ چھُ تُہُنٛد لگس ؤنِتھ اکھ چیٖز کرُن۔ یہِ مۄختا بابی چھُ مےٚ ییٚتٮ۪ن ہمساے گری منٛز۔ أمۍ سٕنٛز چینل تھٲیزیو سبسکرایب کٔرِتھ۔ نسا مےٚ چھُ پتہٕ یِہُنٛد گژھُن دپنہِ، مےٚ چھُنہ أمِس مسرت جانس لٔج سا بلاے، لٔج سا بلاے، مےٚ چھُنہ تٔمِس خانٛدر عیٖز پتہٕ۔ تیٖتِس کالس کٔرۍزیو کٲم، یہِ چینل چھِ تھاوٕنۍ سبسکرایب کٔرِتھ وارٕ کار۔ بیٚیہِ چھِ یِم ویٖڈیو اصل پٲٹھۍ وٕچھِنۍ، لایک کرٕنۍ، کمنٹ کرٕنۍ، گرِکٮ۪ن منٛز وٕچھِنۍ، شیر کرٕنۍ، تہٕ اَتے کیٛاہ گٔے باے سٕنٛز درٕے کتھ۔ مگر گرٕ چھُکھا کِنہٕ کتھٕ، یِمے چھِ اصل گُزارس منٛز ییٚتہِ۔ یِمن نَے لرِ اوس کِہیٖنۍ۔ ژٕ دِ نظر کوٚت چھِ یِم وٲتمٕتۍ؟ بیٚیہِ وَنَے بہٕ أمِس، ژےٚ کَتہِ اوٚنمُت سُہ وَلویٹُک پھٮ۪رن؟ یہِ چھُ نسا کوریا، گرِکٮ۪ن ورِکٮ۪ن ہُنٛد ما چھُے ژےٚ پھیران؟ وۄنۍ کٲم وٲم تہِ مۄکلاوُن، وۄنۍ چھُنہٕ کینٛہہ پرواے۔ وۄنۍ اگر دۄہ ژور دِیَکھ تہِ تُکُن، وۄنۍ پھِرسال چھُ آسان وقتس پٮ۪ٹھٕے کرُن، تہٕ وۄنۍ کیٛاہ کرو؟ وۄنۍ کٲم پیٚیہِ، ییٚتہِ ما چھُے لگہِ ہا کٕہٕنۍ؟ ییٚتہِ چھُ سورُے وۄنۍ یہِ بار وار، یہِ چھُ ژیٚے پٮ۪ٹھ، وۄنۍ کھیوٚن تہِ چھُے پانسٕے۔ وۄنۍ ہشہِ موج چھےٚ، یہِ تہِ چھِ روزان زیادٕ تر بٮ۪مارٕے۔ وۄنۍ مہ ہےٚ پریشٲنی، تِم ٲسۍ گرِکۍ آمٕتۍ، وۄنۍ تِمن تھوٚو مےٚ وۄنۍ ڈیٹ ویٹ، وۄنۍ اکہِ دۄیہِ دۄہہِ گژھ پتہٕ انشاءاللہ وارٕ کارٕ۔ نہ سا پاپا جی، یہِ تۄہہِ ٹھیٖک باسیووٕ بہٕ کرٕ تی، بہٕ کیٛاہ تۄہہِ پیٚٹھۍ چھَسا؟ یُس تۄہہِ ڈیٹ ٹھیٖک باسیووٕ بہٕ گژھٕ تٔتھۍ ڈیٹس پٮ۪ٹھ۔ وۄنۍ اگر بیٚیہِ کینٛہہ کٲم ییٚتہِ ٲس، اگر مٔمی جی کینٛہہ کٲم وَنہِ، تیٚلہِ دٔپۍزیوکھ دۄہ اکھ زٕ کٔرِو بیٚیہِ، تِکیٛازِ مٔمی جی چھِ زیادٕ بِچٲر بٮ۪مارٕے روزان، اگر أمِس فرق گژھِ ہا، سُے اوس سانہِ خٲطرٕ زیادٕ بہتر۔ نسا گوٚبُر، وۄنۍ اگر کانٛہہ کٲم آسہِ روٗزمٕژ، سۄ کرو أسۍ پانے، تمیُک